12th کلاسس منٛز گوس بہٕ پاس۔ مےٚ اوٚن آز سکوٗل پٮ۪ٹھ مارکس کارڈ، اتھ منٛز چھُ ہاوان راسِک چھُ فیل گوٚمُت۔ لُکھ چھِ مےٚ زانان بٹ راسِک ناوٕ سۭتۍ، لیکن مےٚ چھُنہٕ اصلی بٹ راسِک ناو کینٛہہ۔ کینٛہہ چھِ مےٚ ونان کٲشُر بوے، کٲشُر بوے چھُ مےٚ چینلہِ ناو۔ یتھ پٮ۪ٹھ ہیٚکِو تُہۍ میون ناو۔ کٲشُر بوے لگان زُو۔ کٲشُر بوے لگان زُو، ہا؟ تہٕ وۄنۍ لیکھٕ بہٕ ایپلِکیشن۔ أسۍ ٲسۍ چون ویٖڈیو وٕچھان، ژٕ اوسُکھ تَتھ منٛز وَدان۔ اچھا، بہٕ چھُس اَسان مگر۔ نہ، ویٖڈیوَس منٛز اوسُکھ وَدان۔ اچھا۔ سُہ کَتھ لٔج دِلَس زبردست۔ میں ولاگنگ کرتا ہوں یا یہ کرتا ہے، میرے کو بھی کہیں، حالانکہ میرے ممی پاپا بھی نہیں ہے، میرے کو بھی گالیاں پڑی ہیں۔ کَتھ چھِ پٮ۪وان وارٕ وارٕ کَرٕنۍ، کیٛازِکہِ أنٛدرٕ چھُ ٹیٖچر کلاس پَرناوان۔ کلاس چھا چلان؟ ژٕ درٛاکھا میٛانہِ موٗجوٗب نٮ۪بر؟ میٛانہِ موٗجوٗب درٛاے۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٲنۍ آسن سٲلِم ٹھیٖک۔ ساروِیو برونٛٹھ چھُس بہٕ تُہُنٛد واریاہ شُکُر گُزار، کیٛازِکہِ مےٚ چھِو تُہۍ واریاہ سپورٹ کران۔ مےٚ چھِ آلموسٹ پوٗرٕ کشمیٖر کران سپورٹ، تَتھ خٲطرٕ شُکریہ۔ آزُک ولاگ سٹارٹ کرنہٕ برونٛٹھ چھُو تۄہہِ اکھ لۄکٕٹ رِکویسٹ، اگر تُہۍ میون آزُک ولاگ فیس بُک پیجَس پٮ۪ٹھ چھِو وٕچھان، فیس بُک پیج کٔرۍزیو فالو۔ اگر آزُک ولاگ یوٗٹیوٗب چینلہِ پٮ۪ٹھ چھِو وٕچھان، یوٗٹیوٗب چینل کٔرۍزیو ضروٗر سبسکرایب۔ تو کرتے ہیں جی آج کا پیارا سا ولاگ سٹارٹ۔ وٕنکیٚنَس چھُس بہٕ گرِ آنٛگنَس منٛز، مےٚ چھُ آز گژھُن سکوٗلَس پٮ۪ٹھ۔ کینٛہہ ٹایم برونٛہہ کَرے مےٚ 12th کلاسُک ایگزام کالِفاے، یعنی 12th کوٚر مےٚ کالِفاے الحمدللہ۔ پَتہٕ دِژے مےٚ CUET exam, تَتھ تہِ درٛاوُس بہٕ الحمدللہ۔ تو وۄنۍ چھُ مےٚ کَرُن کالیجَس ایڈمِشَن، تَتھ چھُ ضوٚرَتھ 12thُک مارکس کارڈ۔ مےٚ چھُنہٕ وٕنہِ سکوٗل پٮ۪ٹھ اوٚنمُت 12thُک مارکس کارڈ کینٛہہ۔ آز چھُ مےٚ گژھُن سکوٗلَس پٮ۪ٹھ۔ مےٚ کوٚر صُبحٲے ٹیٖچرَس أکِس فون کہِ سَر، مارکس کارڈ حظ بیٚیہِ سرٹِفِکیٹ وغیرہ، ووٚنُن ژٕ وَل سکوٗلَس پٮ۪ٹھ۔ سَرَن ووٚن ژٕ وٲتۍ زِ 12 بَجے سکوٗلَس پٮ۪ٹھ۔ 12 بَجے ییٚتی، بہٕ چھُس وٕنہِ گَری۔ سکوٗلَس پٮ۪ٹھ چھُ واتُن، ییٚتہِ پٮ۪ٹھ چھُ سون سکوٗل تقریٖباً 3 کِلوٗمیٖٹر دوٗر۔ گۄڈٕنٮ۪تھ چھِ مےٚ واتُن سٹاپَس پٮ۪ٹھ، تَتہِ چھِ مےٚ گاڑِ کھسُن، یعنی تَتھ ایریاہَس چھِ وَنان وِلگام۔ تو نیرو گَرِ، وِلاگَس منٛز روٗزۍزیو جُڑِتھ، وِلاگ کٔرۍزیو نہٕ سِکِپ کینٛہہ۔ گۄڈٕنٮ۪تھ چھِ مےٚ واتُن سٹاپَس پٮ۪ٹھ، تَتہِ چھِ مےٚ کھسُن گاڑِ، یعنی وِلگام چھُ مےٚ گژھُن سکوٗلَس پٮ۪ٹھ۔ فی الحال درٛاوُس بہٕ گَرِ۔ وٕنکیٚنَس ووتُس بہٕ سٹاپَس پٮ۪ٹھ، سٹاپَس پٮ۪ٹھ چھُس بہٕ پرٛاران۔ یَپٲرۍ چھُ سون گام، سون وِلیج، یَپٲرۍ آوُس بہٕ، تو ییٚتٮ۪تھ چھُس بہٕ پرٛاران، وٕنہِ چھِنہٕ کانٛہہ گٲڑی یِوان۔ یَپٲرۍ چھِ ہٮ۪کان کۄپوارہ گٔژھِتھ، مین ٹاوُن کۄپوارہ۔ مےٚ چھُ گژھُن یَپٲرۍ، وِلگام چھُ تَتھ ایریاہَس وَنان۔ وۄنۍ چھُس بہٕ ییٚتی پرٛاران۔ ییٚتٮ۪تھ چھِ بیٚیہِ کینٛہہ نفر تہِ پرٛاران گاڑِ، وٕنہِ چھِنہٕ گٲڑۍ کُنہِ۔ ہَتَتھ چھُ نفر اَکھ، یہِ چھُ وَنان اَسہِ تہِ اَن۔ طفیل بھائی، طفیل بھائی۔ گوٚو طفیل بھائی مےٚ سۭتۍ، میون فرٛٮ۪نٛڈ۔ وٕنکیٚنَس چھُس بہٕ سکوٗلَس پٮ۪ٹھ۔ کَتھ چھِ پٮ۪وان وارٕ وارٕ کَرٕنۍ، کیٛازِکہِ أنٛدرٕ چھُ ٹیٖچر کلاس پَرناوان۔ کلاس چھا چلان؟ ژٕ درٛاکھا میٛانہِ موٗجوٗب نٮ۪بر؟ میٛانہِ موٗجوٗب درٛاے۔ اچھا۔ سکوٗلَس پٮ۪ٹھ گٔیَس بہٕ، تو مارکس کارڈ روٚٹ مےٚ، تُہۍ ہیٚکِو وٕچھِتھ۔ تُہۍ ٲسِو مارکس کارڈَس پٮ۪ٹھ وٕچھان میون ناو شفیق الاسلام، مگر تُہۍ زیٖنِو مےٚ اکثر بٹ راسِک ناوٕ سۭتۍ، کینٛہہ زانن مےٚ گاشا ناوٕ سۭتۍ، لیکن یَتھ پٮ۪ٹھ چھُ ناو شفیق الاسلام، یُس میون رِیَل نیم چھُ، سُہ چھُ شفیق الاسلام۔ مےٚ چھُ کَرُن وۄنۍ کالیجَس ایڈمِشَن، بہٕ اوسُس لیکھان ایپلِکیشَن۔ بہٕ چھُس سکوٗلَس نیٚبرٕ کَنۍ وٕنکیٚنَس کمپیوٗٹر دُکانَس پٮ۪ٹھ، تہٕ وۄنۍ لیکھٕ بہٕ ایپلِکیشَن، تہٕ رَٹو سرٹِفِکیٹ تہِ۔ مسا مسا چھُس بہٕ پاس گوٚمُت، او بھائی۔ اِنٛگلِشَس چھِ مےٚ 76 مارکس ٲسۍمٕتۍ، اُردو سبجَکٹَس چھِ ٲسۍمٕتۍ مےٚ 69 مارکس، پُلٹِکَل ساینَسَس چھِ ٲسۍمٕتۍ مےٚ 34، زٕ مارکس چھِکھ اَتھ ترٛٲومٕتۍ سبچوٗٹ چھِنہ وَنان، یعنی سٹیچوٗ۔ ایجوکیشنَس چھِ ٲسۍمٕتۍ مےٚ 75 مارکس، ٹوٗرِزمَس 91۔ اَتھ چھِ ساروی کھۄتہٕ زیادٕ نمبر آمٕتۍ مےٚ۔ ییٚتہِ سَمکھے مےٚ پننہِ سکوٗلٕکۍ کینٛہہ سبسکرایبر۔ تُہۍ چھِوا جِگر مےٚ سپورٹ کران؟ آز درٛاوُس بہٕ ییٚمہِ سکوٗل منٛز، یعنی آز روٚٹ مےٚ ڈِسچارٕج سرٹِفِکیٹ۔ تُہۍ کیٛاہ چھِو وَنان، سپورٹ چھِوا تُہۍ کران؟ ویٖڈیو چھِ اَصٕل آسان؟ پَزی ہا؟ تُہۍ چھِو سٲری میٛٲنۍ ویٖڈیو وٕچھان؟ تیٚلہِ آسیو تۄہہِ میٛانہِ چینلہِ ہُنٛد ناو پَے۔ کیٛاہ چھِ چینلہِ ناو؟ کٲشُر بوے لگان زُو۔ کٲشُر بوے لگان زُو، ہاں؟ ییٚتہِ سَمکھے مےٚ کینٛہہ سبسکرایبر تہِ، تو تِم تہِ درٛاے۔ مےٚ ٲس وٕنکیٚنَس کمپیوٗٹر وٲلِس نِش کٲم کینٛہہ، فوٹو سٹیٹ ٲسۍ کینٛہہ کَرٕنۍ۔ بہٕ چھُس وٕنہِ کمپیوٗٹر دُکانسٕے پٮ۪ٹھ۔ تو وۄنۍ نیرو گَرٕ۔ سرٹِفِکیٹ ووٚنُکھ صُبحٲے ییٖزِ، 12 بَجے صُبحٲے نِکھ سرٹِفِکیٹ۔ سکوٗل والیو ووٚنُکھ یی۔ تو وۄنۍ یِمو صُبحٲے بیٚیہِ سکوٗلَس پٮ۪ٹھ۔ ییٚتہِ سَمکھے مےٚ فرٛٮ۪نٛڈ زٕ، عاقب بھائی، فیصل بھائی، تو یِم چھِ مےٚ فرٛٮ۪نٛڈ۔ ہیلو گایز، کیسے ہو راسِک بھائی؟ بس بڑھیا یار۔ تو یِمو کٔرٕکھ مےٚ کال، راسِک بھائی ژٕ کَتہِ؟ مےٚ ووٚنمَکھ بہٕ چھُس سکوٗلَس نیٚبرٕ کَنۍ۔ یِم آیہِ توٗرۍ، ووٚنُکھ، أسۍ کَرو ژٕ گَرٕ ڈرٛاپ، بیٚیہِ چھِ اَسہِ کینٛہہ کٲم۔ کیٛاہ کٲم چھےٚ؟ یارا، أسۍ ٲسۍ چون ویٖڈیو وٕچھان، ژٕ اوسُکھ تَتھ منٛز وَدان۔ اچھا، بہٕ چھُس اَسان مگر۔ نہ، ویٖڈیوَس منٛز اوسُکھ وَدان۔ اچھا۔ سُہ کَتھ لٔج دِلَس زبردست۔ میں ولاگنگ کرتا ہوں یا یہ کرتا ہے، میرے کو بھی کہیں، حالانکہ میرے ممی پاپا پہ نہیں ہے، میرے کو بھی گالیاں پڑی ہیں۔ اچھا، ٹھیک ہے نا، تو اس کو لے کے ڈی موٹیویٹ نہیں ہونا ہے بھائی میرے، ہم تیرے کو یہی کہہ رہے ہیں، تو اچھا جا رہا ہے، اچھا چل رہا ہے، ٹھیک ہے، تیرے کو اللہ بہت آگے تک لے کے جائے گا۔ آمین۔ ٹھیک ہے نا، تو یہی کہہ رہے ہیں کہ یوٹیوب کوئٹ غلطی سے بھی مت کرنا۔ ہاں، ایسا کبھی غلطی سٹاپ نہیں کرنا ہے ولاگنگ۔ کبھی بھی نہیں۔ بہٕ اوسُس تَنہٕ پٮ۪ٹھ اَکھ ولاگ ترٛاوان دۄہَس، وۄنۍ ترٛاوٕ بہٕ زٕ۔ بالکل۔ دَزَن والٮ۪ن خٲطرٕ، ہاں، دَزَن یار۔ ہاں، جلنے والوں کے لیے اور جلانا ہے۔ بہٕ بَناوٕ ویٖڈیو۔ ژےٚ کیٛاہ باسے تَمہِ وِزِ ییٚلہِ ژےٚ وُچھُتھ میون ویٖڈیو؟ ژےٚ باسے؟ بہٕ گٔیَس خۄش۔ ہاں۔ مےٚ دوٚپ، ژٕ بَناوَکھ نہٕ ویٖڈیو وۄنۍ کینٛہہ۔ ہاں۔ بہٕ گٔیَس خۄشٕے پَنٕنۍ کِنۍ۔ ژٕ گٔیَکھ خۄش؟ اَتہِ روٗد ژےٚ بیٚکہِ دۄہ بیٛاکھ ویٖڈیو، ووٚنُتھ، بہٕ بَناوٕ ویٖڈیو صُبحٲے پٮ۪ٹھ، بہٕ اچھا، ژٕ گوٚکھ پَتہٕ پریشان، ہاں؟ ایک بات آپ مجھے بتا، سچ بولنا، آپ اتنے ہینڈسم کیوں ہو؟ ہینڈسم، اس بارے میں کچھ بول۔ ژٕ کیٛازِ چھُکھ یوٗت سمارٹ؟ اَتھ پٔتۍ کِنۍ کیٛاہ ریٖزن چھُ؟ اَتھ پٔتۍ کِنۍ واریاہ ریٖزن۔ کیا ریزن؟ واریاہ۔ یہ کس کی ہے یہ رام پیاری؟ بھائی، یہ رام پیاری میں نے جس کی لائی ہے نا، کیا بتاؤں تیرے کو، لیکن سیریسلی اس کے اوپر میں کیرن کر چکا ہوں۔ کیرن؟ میں نہیں گیا ہوں، بٹ میرے پاس تو کیرن چھِ اکھ سۄ جاے، تور چھِنہٕ سہل سہل کھسان عام گٲڑۍ کینٛہہ۔ اس پہ کیرن کر چکے ہیں ہم۔ کیرن یار، تیٚلہِ چھِ زبردست۔ تو بہٕ چلاوا، بہٕ ہٮ۪کا چلٲیِتھ؟ ہاں، چلا بھائی۔ تو أسۍ گژھو یَتھی پٮ۪ٹھ سون، ہاں؟ تو نیرو أسۍ ییٚتہِ پٮ۪ٹھ سون کُن، تُہۍ روٗزِو اَسہِ سۭتۍ جُڑِتھ، ولاگَس منٛز چھِ واریاہ مَزٕ برٛونٛہہ کُن یِنہٕ وول۔ یَتھ چھِ 120 کھسان سپیٖڈ، بہٕ کھالہٕ یَتھ برابر 120 سپیٖڈ۔ اگر یَتھ کھالو نا 50 ہیوٚر سپیٖڈ، یَتھ پھٕٹہِ سٕژَن، یوٚتام میون انداز چھُ۔ یَتھ چھُس بہٕ پھیران ایکسیلیٹر، تو یَتھ چھِ یِوان سورُے یہِ پھِرنہٕ۔ یہ دیکھو بھائی، یہ کیا ہے یار؟ ہاں؟ یہ ہیوی سین ہے۔ ہیوی، او بھائی، یَتھ چھِ ہیٚکھ۔ 120 پہ ہم گھر ہی پہنچنے چاہیے، ایسا نہ ہو کہ قبر پہ پہنچ جائیں۔ یَتھ کھالہٕ بہٕ 120 سپیٖڈ، سیوٚدُے قبرِ منٛز واتناوَکھ بہٕ یِم۔ آپ دیکھ سکتے ہو، یہ ہمارا ایریا ہے بھائی، کتنا خوبصورت ایریا ہے یار۔ تو فاینلی دوستو، أسۍ وٲتۍ سون گام، سٲنِس محلس اندر وٲتۍ أسۍ۔ تو بھائی، تُہۍ یِیِوا سون؟ اَدٕ کیٛاہ کَرو؟ اے، وہاں پر کچھ نہیں ہے یار، کھانے کے لیے کچھ نہیں ملے گا۔ تو بھائی، وٲتۍ أسۍ سون۔ او، سکوٹی نہ کھسٕے نہٕ۔ چڑھ گئی۔ او بھائی، مسا مسا کھٔژ سکوٹی یوٚتَتھ تام۔ اترو بھائی، اترو جلدی۔ یِم چھِنہٕ وٕنِچ تام زٕہٕنۍ آمٕتۍ سون۔ تو کچھ لایا یار، کیلہٕ ویلہٕ چھِنہ پٮ۪وان اَنٕنۍ ییٚلہِ کانٛہہ پوٚژھ یی۔ کچھ آپ نے لایا؟ بہت امپورٹنٹ ہے نا آپ کے لیے۔ مارکیٹ اوس نا بنٛد۔ مارکیٹ اوس بنٛد یار، آز اوس ہرتال، ہاں؟ تُہۍ ؤنِو مےٚ کَتھ اَکھ۔ وَن سا۔ تُہۍ سَمکھیو مےٚ آز، سمارٹ چھُسا بہٕ؟ واریاہ زیادٕ۔ سچ میں؟ کیا بات کر دی یار۔ تو یِم چھِ وَنان ژٕ چھُکھ سمارٹ۔ سچ میں؟ مےٚ نِش کم۔ ہاں؟ ژےٚ نِش کم۔ تو تُہۍ ؤنۍزیو کومٮ۪نٛٹ سیکشنَس منٛز، بہٕ چھُسا سمارٹ کِنہٕ یہِ چھِ یہِ؟ ارے بہت بڑھیا، بہت بڑھیا ہو آپ، سیریسلی۔ بہت سو مذاق کران، تاکہِ ولاگ وٕچھنَس منٛز چھُ تھوڑا انٹرسٹ بڑان۔ مےٚ اوس نہٕ وٕنکیٚنَس کانٛہہ پلان بہٕ گژھٕ کُنہِ جایہِ چکرَس۔ کینٛہہ دۄہ پٮ۪ٹھ اوسُس بہٕ گری، نۄم چھِ میٲنۍ کینٛہہ فرٛٮ۪نٛڈٕز، یِمو کٔر کال، ووٚنُکھ، "راسِک بھائی، اَسہِ چھُ گژھُن چکرَس۔" کُنہِ جایہِ کیٛاہ چھُ وَنان، شارٹ رایڈ اَکھ کٔرِتھ، یَتھ چھِ جایہِ ناو وَیَن۔ وَیَن گژھو أسۍ، ہاں؟ چلو نکلتے ہیں بھائی۔ آرام سۭتۍ پٔکۍزیو، کیٛازِکہِ بہٕ چھُس گرِکٮ۪ن کُنُے، تۄہہِ چھُو بیٛاکھ اکھ اکھ بوے۔ وٕنکیٚنَس آیہِ أسۍ وَیَن ایریاہَس منٛز، تُہۍ ہیٚکِو وٕچھِتھ، ییٚتہِ چھِ الگٕے مَزٕ یِوان، یَپٲرۍ چھِ سکوٗن۔ تو ییٚتہِ آیہِ بیٚیہِ کینٛہہ سبسکرایبر تہِ سَمکھٕنۍ، یِم میٲنۍ فرٛٮ۪نٛڈ چھِ، تِم چھِ تھوڑا اٮ۪نجاے کران۔ تو بایکہٕ تھایہِ اَسہِ یَتھ جایہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، یَپٲرۍ چھُ زبردست ایریا۔ بہٕ چھُس کینٛہہ ٹایم برونٛہہ تہِ یور آمُت۔ پٔتمہِ لٹہِ آیَس بہٕ یور، تَمہِ دۄہ کَرے مےٚ اَکھ وِلاگ تہِ شوٗٹ۔ اگر تۄہہِ سُہ چَک آسیو کَرُن، تُہۍ ہیٚکِو میٛانہِ چَنلہِ منٛز وِزِٹ کٔرِتھ، تُہۍ ہیٚکِو سُہ وِلاگ تہِ چَک کٔرِتھ۔ وٕنکیٚنَس ٲسۍ أسۍ آمٕتۍ وَیَن، کیٛازِکہِ نہ میٛٲنۍ فرٛٮ۪نٛڈ چھِ، یِم آیہِ سون، ووٚنُکھ، "راسِک بھائی، أسۍ گژھو وَیَن چَکرَس، کیٛازِکہِ کینٛہہ دۄہ پٮ۪ٹھ چھُکھ ژٕ تھوڑا گوٚمُت ڈِموٹِویٹ۔" ووٚنُکھ، "راسِک بھائی، ژٕ چھُکھ گوٚمُت ڈِموٹِویٹ، أسۍ گژھو وَیَن کُن، ییٚتہِ چھِ الگٕے سکوٗن یِوان یَتھ جنٛگلَس منٛز۔" باقٕے یِتھٮ۪ن جایَن گژھِ ہمیشہ یُن، یِمَن جایَن تھوڑا سکوٗن آسہِ۔ اکثر چھِ جنٛگلَن منٛز الگٕے سکوٗن۔ ژٕ کیٛاہ چھُکھ یَتھ بارَس منٛز وَنان، وَینہِ کِس بارَس منٛز؟ بھائی، آج نا یہ بندہ گھر پہ پریشان ہو رہا تھا، تو اس کو بولا آج یہاں پہ آتے ہیں گھومنے، سارے فرینڈ آ گئے۔ زین بھائی۔ کافی زیادہ مزہ آ گیا۔ ایک بات بتاؤں، ہم نا اس لیے آئے تھے تاکہ یہ بیچارہ نا، یہ راسِک بھائی نا ڈپریشن میں چلا گیا۔ ہاں، اب یہ آج تھوڑا خوش ہو گیا۔ یِمو ووٚنُکھ راسِک چھُ گوٚمُت ڈِپریشنَس منٛز، یہِ اَنون أسۍ یَتھ جایہِ۔ مطلب، دولت شہرت کچھ نہیں رہنے والی ہے۔ ہم، کچھ بھی نہیں رہتا ہے بھائی۔ We all belong from middle class family, okay? بالکل صحیح۔ ہاں، یہ بات یاد رکھنا۔ باقی آزُک ولاگ کرو ییٚتی اینڈ۔ مےٚ چھِ اُمید تۄہہِ آسیو آزُک ولاگ پسنٛد آمُت۔ اگر آزُک ولاگ پسنٛد آسیو آمُت، میون فیس بُک پیج کٔرۍزیو فالو، یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب۔ اگر تُہۍ میٲنۍ چینل کٔرِو سبسکرایب، فیس بُک پیج کٔرِو فالو، تُہۍ روٗزِو میٲنِس سوشل میٖڈیا پلیٹ فارمس سۭتۍ جُڑِتھ۔ وۄنۍ دِیِو بٲیِس اجازت، اللہ حافظ۔